السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ دۄن اَپڈیٹَن مُتعلِق کَتھ۔ گۄڈٕنٮ۪تھ کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن بارہمولاہَس منٛز چھُ پیش آمُت۔ دوستو، آز چھِ بیٚیہِ اَکہِ پھِرِ آمژٕ زٕ لیڈی ایٚریسٹ کَرنہٕ۔ دوستو، وَننہٕ چھُ یِوان کہِ أکِس چھُ اوسمُت ناو شکیٖلہ بیگم تہٕ بیٚیِس چھُ اوسمُت ناو مُسکان بانو۔ دوستو، یِم چھِ آمژٕ دۄنوَے آز بارہمولہ اَندَر رَٹنہٕ۔ یِمَن مُتعلِق کیٛاہ چھُ تُہُنٛد وَنُن، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ بیٚیِس أکِس اَپڈیٹَس مُتعلِق کَتھ۔ گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برٛونٛہہ کُن کَتھ۔ مطلب کہِ 2 رٮ۪تَن ہٕنٛز کَمٲے چھِ أمِس رٲومٕژ 20,000 رۄپیہِ، چھِ not a joke. یُس بِچور مٔزوٗرۍ کَران، أمۍ سُنٛد وَنُن چھُ یہِ کہِ اگر ہسا کٲنٛسہِ تُلمٕتۍ آسَن، بہٕ دِمہٕ نمبر ویٖڈیوَس منٛز، دِمہٕ ڈِسکرِپشَنَس منٛز نمبر، سُہ کٔرِنۍ أمِس نمبر اَتھ سۭتۍ رٲبطہٕ، یا اگر کانٛہہ أمِس زانان آسہِ، یہِ چھُ روزان ییٚتی، خۄشحال متوٗ سوپور۔ باقٕے وَنہِ یہِ پانہٕ۔ وَن حظ بشیٖر احمد، کیٛاہ دٔلیٖل؟ بہٕ حظ حمٲلی کران مٔزوٗرۍ۔ پَتہٕ حظ ٲسۍ مےٚ ہَتہِ ہَتہِ کٔرمٕتۍ جمع رۄپیَس 20,000 حظ۔ تہٕ بہٕ حظ ییٚتہِ پٮ۪ٹھ کھسان چالان مال ہٮ۪تھ اَڈَس تام۔ تہٕ راتھ حظ ژاوُس بہٕ گَرٕ، تِم ٲسۍ نہٕ چَنٛدَس منٛز کِہیٖنۍ حظ۔ وۄنۍ حظ بہٕ اپیٖل کران، أمِس تُلمٕتۍ آسَن، یِم دِیِن مےٚ واپَس۔ مےٚ حظ چھُنہٕ کِہیٖنۍ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ لٔڑکہٕ وَنان۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ اگر کٲنٛسہِ تہِ آسہِ یِہٕنٛدۍ پونٛسہٕ تُلمٕتۍ، تِم کَرن أمِس واپَس۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافظ۔